وٕچھ سا مالیو أسۍ چھِ ایٚکزَرسایز کَران 4.5 جیومیٹرِکَل کَنسٹرٛکشَن منٛز کوسچن نمبر 1. اَسہِ چھِ بَناوٕنۍ اَکھ ڈایگرٛام کَنسٹرٛکٹ کَران اَکھ سُکیر یَتھ زَن ہر کانٛہہ سایڈ چھُ 5.1 سیٚنٹی میٖٹر. أسۍ نِمو نہٕ گۄڈنٮ۪تھٕے اَکھ لاین سیگمٮ۪نٛٹ 5.1 سیٚنٹی میٖٹر اِن لینٛگٕتھ. دِس اِز یُوَر 5.1. 5.1 سیٚنٹی میٖٹر اَتھ تھاوو أسۍ ناو آر ای. یہِ چھِ سٲنۍ لاین سیگمٮ۪نٛٹ 5.1 سیٚنٹی میٖٹر اِن لینٛگٕتھ. گوٚبرو تۄہہِ چھُو پَتہ سُکیر چھِ آسان ہر کانٛہہ اٮ۪نٛگٕل 90 ڈِگری. اِسلیے ییٚتنَس تہِ یُس ای آر ای اے آسہِ, یُس ای اے آسہِ یَپٲرۍ, سُہ تہِ آسہِ 90 ڈِگری. أسۍ کھولون کَمپاس, اَکھ سایڈ 1.5 سیٚنٹی میٖٹر, پَتہٕ تھاوو أسۍ ای یَس پٮ۪ٹھ, ترٛاوو أسۍ اَکھ لاین سیگمٮ۪نٛٹ, آرٕک ترٛاوو أسۍ, پَتہٕ تھاوُن یَتھ پویِنٛٹَس پٮ۪ٹھ ژَٹون بیٛاکھ آرٕک, پَتہٕ تھاوو أتھۍ پویِنٛٹَس پٮ۪ٹھ ترٛاوو أسۍ اَکھ بیٛاکھ آرٕک أکہِ یِتھ کٔنۍ, پَتہٕ ژَٹون یِہوٚے آرٕک پنٛنہِ کھۄرٕ سۭتۍ یعنی پھُٹہٕ سۭتۍ. یُس یہِ پویِنٛٹ ییٚتنَس بَنیو, یہِ کَرون أسۍ ای اٮ۪س سۭتۍ جویِن, یہِ گوٚو 90 ڈِگری سون. دِس اِز یُوَر 90 ڈِگری, یہِ گوٚو سون 90 ڈِگری. مگر اَسہِ چھِ اَپٲرۍ تہِ 5.1 سیٚنٹی میٖٹر سایڈ تھاوُن. أسۍ کھولون بیٚیہِ کَمپاس 5.1. یہِ گوٚو 5.1. ترٛٲو اَسہِ یَپٲرۍ آرٕک یُس زَن اَتھ سایڈٕ سٮ۪ٹ یَتھ پویِنٛٹَس پٮ۪ٹھ. یہِ پویِنٛٹ گوٚو سون اے. پَتہٕ چھِ اَسہِ ژھانٛڈُن ڈی. سُہ آسہِ یَتھ جایہِ کُنہِ جایہِ, سُہ آسہِ یَپٲرۍ تہِ 5.1, یَپٲرۍ تہِ 5.1. مےٚ چھِ کَمپاس کھوٗلتھٕے 5.1 سیٚنٹی میٖٹر. بہٕ کَرٕ نہٕ اَتھ چھیڑ چھاڑ کینٛہہ, بہٕ تھاو بیٚیہِ اے یَس پٮ۪ٹھ, ترٛاوٕ بہٕ یَپٲرۍ اَکھ آرٕک, پَتہٕ تھاوُن بہٕ آرَس پٮ۪ٹھ ژَٹَن یِہوٚے آرٕک. یَتھ پویِنٛٹَس پٮ۪ٹھ اَکھ أکِس ژَٹَن, سُہ پویِنٛٹ گوٚو ڈی. دِس اِز یُوَر پویِنٛٹ ڈی, بَنیو ریٖڈ آر ای اے ڈی. أسۍ کَرون جویِن. یہِ گوٚو اَسہِ اے ڈی لاین سیگمٮ۪نٛٹ 5.1 سیٚنٹی میٖٹر لینٛگٕتھ. یہِ گوٚو سون اے ڈی یُس زَن 5.1 سیٚنٹی میٖٹر لینٛگٕتھ چھِ. اے ڈی, دِس اِز یُوَر اے ڈی, بَنیو سون سُکیر یَتھ منٛز ہر کانٛہہ اٮ۪نٛگٕل چھِ 90 ڈِگری, ہر کانٛہہ سایڈ چھِ 5.1 سیٚنٹی میٖٹر اِن لینٛگٕتھ. دِس اِز آلسو 5.1 سیٚنٹی میٖٹر اِن لینٛگٕتھ. یہِ تہِ گوٚو حظ 5.1 سیٚنٹی میٖٹر اِن لینٛگٕتھ. بَنے سٲنۍ کَنسٹرٛکشَن ریٖڈ آر ای اے ڈی. ریٖڈ چھِ اَکھ سُکیر یَتھ ہر کانٛہہ سایڈ برابر چھُ آسان 5.1 سیٚنٹی میٖٹر, ہر کانٛہہ اٮ۪نٛگٕل 90 ڈِگری. مےٚ ترٛوو اَکھ اٮ۪نٛگٕل 90 ڈِگری, آٹومیٹِکلی یِم باقٕے ترٛےٚ اٮ۪نٛگٕل تہِ آسَن 90 ڈِگری.